ٹاٹھیو بچو، السلام علیکم۔ راتھ ٲسۍ أسۍ ٲٹھمہِ کٲشرُک سبق پوٚر اَسہِ راتھ، کۄکُر چھُ وَنان۔ آز چھِ اَمِکۍ اَسہِ سوال جواب لیکھٕنۍ۔ اَتھ چھِ ترٛےٚ سوال۔ گۄڈٕنیُک سوال چھُ، سُلہِ صُبحٲے کیٛاہ چھُ کۄکُر لوٗکَن وَنان؟ دَپان، ییٚلہِ گاش چھُ پھۄلان، کۄکُر کیٛاہ چھُ لوٗکَن وَنان ییٚلہِ سُہ بانٛگ چھُ دِوان؟ کۄکُر چھُ لوٗکَن وَنان زِ غفلتَس دِیِو لَتھ تہٕ بیدار سَپدِو، نیٚنٛدٕر ترٛٲیِو تہٕ ؤتھِو تھوٚد۔ بیدار سَپدُن گوٚو نیٚنٛدرِ وۄتھُن، ہُشار گژھُن۔ دوٚیِم سوال، کۄکُر کِتھ پٲٹھۍ چھُ گژھان کورٮ۪ن وٲرِو سۭتۍ؟ دَپان، کۄکُر چھُ وَنان، بہٕ ہسا چھُس کورٮ۪ن گژھان وٲرِو سۭتۍ۔ کِتھ پٲٹھۍ؟ أسۍ چھِ کۄکَر اَنان، تِم چھِ ماران، تَلان یا رَنان، پَتہٕ چھِ أسۍ تِم کورٮ۪ن دِوان وٲرِو سۭتۍ۔ یِتھ پٲٹھۍ چھُ یہِ کۄکُر گژھان کورٮ۪ن وٲرِو سۭتۍ۔ ترٛیٚیِم سوال چھُ، کۄکُر کیٛازِ چھُ مٲلکَنٮ۪ن ژھایَن تہٕ گرٛایَن وٕچھان؟ کۄکُر چھُ وَنان، اَسہِ پوٚر راتھ، بہٕ ہسا چھُس مٲلکَنٮ۪ن ژھایَن تہٕ گرٛایَن آسان وٕچھان۔ کیٛازِ؟ تِکیٛازِ یہِ چھُ پھل پھلیو باپتھ، پھل کھٮ۪نہٕ باپتھ أمِس مٲلکَس آسان پَتہٕ پَتہٕ پھیران، أمۍ سٕنٛزن ژھایَن تہٕ گرٛایَن وٕچھان۔ ٹاٹھیو بچو، تُہۍ لیکھِو یِم سوال ترٛےٚ پنٛنہِ کاپی پٮ۪ٹھ۔ تہٕ راتھ پوٚر اَسہِ یہِ لیسن۔ آز کٔرۍ اَسہِ اَمِکۍ یِم سوال، یِم سوال جواب اَمیُک۔ یہِ ترٛاوو یہِ فوٹو تہِ تۄہہِ اَتھ، تُہۍ لیکھِو پَنٕنۍ یِم سوال جواب پنٛنہِ کاپی پٮ۪ٹھ۔ تہٕ اِنشاء اللہ صُبحَس پَرو پَتہٕ أسۍ بیٛاکھ لیسن۔ آز ٲس اَسہِ اَتھ کَمٕے کامہِ ہَن یِژھٕے کٲم، تہٕ یہِ لیکھِو تُہۍ پنٛنہِ کاپی پٮ۪ٹھ، صُبحَس پَرو أسۍ پَتہٕ بیٛاکھ لیسن۔